السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بس صحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حِفظ امانَس منٛز۔ آز ہاوٕ بہٕ تۄہہِ وازَن کِتھ کٔنۍ بَنٲے گۄشتابہٕ۔ پٔتمِس ویٖڈیوَس منٛز ووٚن مےٚ تۄہہِ یہِ وازوان کَتہِ اوس۔ وۄنۍ وٕچھتو وازَن ہِنٛز مَس ژَٹٕنۍ۔ یہِ چھُ بَڑٕ زٲویجار سان رانہِ ہِنٛز مَس ژَٹان تہٕ أکِس کُن ترٛاوان۔ یَتھ ویٖڈیوَس منٛز ہاوو تۄہہِ أسۍ مَس ژَٹنہٕ پٮ۪ٹھٕ گۄشتابہٕ تیار کرنَس تام پوٗرٕ سٲری سٹیپ، تہٕ وازٕ کٕم مصالہٕ ترٛایہِ اَتھ، وازٕ کِتھ کٔنۍ دَگہِ مَس، سُہ کِتھ کٔنۍ رَلایہِ اَتھ چرٕب، پَتہٕ کِتھ کٔنۍ رَلایہِ اَتھ سُہ مصالہٕ، پَتہٕ کِتھ کٔنۍ لاگہِ سُہ رَنُن، رَننَس منٛز کٕم مصالہٕ ترٛایہِ اَتھ۔ آز گژھن یِم وازٕ سٕنٛدۍ سٲری راز یَتھ ویٖڈیوَس منٛز فاش۔ أکۍ وازَن مۄکلٲو رانہِ منٛز مَس ژٔٹِتھ تہٕ ترٛٲوٕن بیٚکِس وازَس کُن۔ بیٚکہِ وازَن ہیٚژ وۄنۍ مَس دَگٕنۍ۔ وٕچھتو تُہۍ وازٕ کِتھ کٔنۍ دَگہِ مَس۔ مَس دَگُن چھُ اَکھ زبردست ہُنَر۔ مَس ییٚلہِ اَصٕل پٲٹھۍ دَگنہٕ یی، تیٚلہِ چھِ اَصٕل گۄشتاب یا اَصٕل رِستہٕ بَنان۔ فی الحال چھِ وازٕ اِکوَٹَے یہِ مَس دَگان، یعنی کہِ رِستَن خٲطرٕ تہِ تہٕ گۄشتابَن خٲطرٕ تہِ۔ مصالہٕ تہِ ترٛایہِ اَتھ ہِہی۔ البتہ گۄشتابَن ترٛایہِ یہِ زیادَے پَہَن چرٕب رِستو کھۄتہٕ۔ وۄستہٕ چھُنہٕ اِکوَٹَے سٲرٕے مَس تُلان دَگنہٕ باپَتھ۔ گۄڈٕ چھِ یہِ پھٔلۍ ہنا پھٔلۍ ہنا تُلان تہٕ دَگان چھُ۔ پَتہٕ ییٚلہِ أڑ ہنا چھِ یِوان مَس دَگنہٕ، پَتہٕ چھُ یہِ اَتھ بیٛاکھ پھٔلۍ ہنا تُلان تہٕ دَگان چھُ دُبارٕ۔ یِتھَے کٔنۍ چھِ یہِ پَنٕنۍ پرٛاسٮ۪س تھاوان جٲری۔ وازَس چھُ مَس دَگنَس واریاہ ٹایم لَگان تہٕ دَگان دَگان چھُ اَتھ یِم رَگہٕ ہِش آسان اَتھ مازَس، یِم چھِ اَتھ یہِ نٮ۪بَر کَڑان۔ تہٕ وازَس چھِ یہِ مَس دَگنَس منٛز بَڑٕ محنت پٮ۪وان کَرٕنۍ۔ یہِ چھُ وازوانُک رٮ۪وٲیتی طریٖقہٕ مَس دَگنُک۔ آز کَل چھِ مِشیٖنو سۭتۍ تہِ وازٕ مَس دَگان۔ مَس دَگنُک یُس رٮ۪وٲیتی طریٖقہٕ چھُ، اَمہِ سۭتۍ چھِ رِستَن گۄشتابَن الگٕے لطف گژھان۔ مَس واتنٲو وۄستَن اَتھ سٹیجَس پٮ۪ٹھ، ییٚتٮ۪ن أمِس وۄنۍ نوٗن چھُ اَتھ رَلاوُن۔ أمۍ رَلٲو اَتھ نُنہٕ ہن، اَتھَس موٚتھُن آبہٕ قطرٕ ہن تہٕ رَلووُن اَتھ مَژھِ نوٗن۔ وۄنۍ کِتھ کٔنۍ چھِ وۄستہٕ اَتھ آب ہنا دِوان، اَتھ سۭتۍ پھِرِ ہنا دِوان تہٕ اَمہِ پَتہٕ دُبارٕ شروٗع کران یہِ مَژھ دَگٕنۍ۔ دَگنَس دوران چھِ اَتھ یِم رَگہٕ تہِ یہِ تھوٚد تُلان۔ مازَس یِم رَگہٕ چھِ آسان، یِم چھِ دَگنہٕ سۭتۍ اَتھ الگ الگ گژھان۔ یِم چھِ پَتہٕ اَتھ آسان تھوٚد تُلنہِ۔ وۄنۍ مۄکلٲو وازَن مَس دٔگِتھ تہٕ ترٛٲوٕن پَلیٹَس پٮ۪ٹھ تہٕ وۄنۍ ہیوٚت أمۍ چرٕب دَگُن۔ یہِ چرٕب چھُ أمِس اَتھ مَژھِ رَلاوُن۔ برٛونٛہہ کُن وٕچھتو وۄستہٕ کِتھ کٔنۍ کَرِ یہِ چرٕب اَتھ قٲبِل کہِ رَلایہِ مَژھِ سۭتۍ۔ فی الحال ترٛوو أمۍ چربَسٕے منٛز بَجہِ ٲلَن ہٕنٛدۍ دانہٕ۔ بَجہِ ٲلَن ہٕنٛدۍ دانہٕ دٔگۍ أمۍ تہٕ وۄنۍ ہیوٚت أمۍ یہِ چربَس سۭتۍ رَلاوُن أتھی دَگنَسٕے منٛز۔ وۄنۍ تُج وۄستَن مَژھ، یَتھ أمِس گۄشتاب چھِ بَناوٕنۍ، ترٛٲوٕن اَتھ چربَس پٮ۪ٹھٕ۔ یِتھَے کٔنۍ رَلایہِ وۄنۍ یہِ چرٕب اَتھ مَژھِ سۭتۍ تہٕ اَتھ چھُ یہِ دَگہِ ہَن دَگہِ ہَن جٲری تھٲوِتھ۔ کینٛہَن علاقَن ہٕنٛدۍ لُکھ چھِ وَنان مَژھ ژرٛیٹٕنۍ، أسۍ چھِ وَنان مَژھ دَگٕنۍ۔ وٕچھتو یہِ چرٕب کِتھ کٔنۍ رَلیو اَتھ مَژھِ سۭتۍ۔ وۄنۍ کیٛاہ بَنَن اَتھ سپیشَل گۄشتابہٕ، یعنی کہِ چرٕب رَلاونہٕ سۭتۍ چھِ گۄشتابہٕ دَران، پاکَس منٛز چھِنہٕ یِم پھٕٹان کینٛہہ، بیٚیہِ چھِ گۄشتابہٕ سافٹ بَنان۔ اگر أسۍ گَرَس منٛز یَژھو مَژھ دَگٕنۍ تہٕ رِستہٕ گۄشتاب بَناوٕنۍ تہٕ چرٕب آسہِ نہٕ، تیٚلہِ ہٮ۪کو أسۍ تھٔنۍ تہِ ترٛٲوِتھ اَتھ۔ وۄستہٕ چھِ اَتھ نوٗن رَژھِ ہنا رَژھِ ہنا تہِ ترٛاوان بیٚیہِ۔ اَکھ خاص کَتھ چھِ یہِ کہِ یہِ مےٚ وٕچھ وازوانَس منٛز، وۄستہٕ چھِ دَگان دَگٲنی اَتھ نوٗن رَلاوان، نہ کہِ پٔتِس ترٛاوان۔ أمۍ ترٛوو نہٕ پَتہٕ اَتھ، یُس أمۍ زامُت دۄد لوگ اَتھ گۄشتابَن، تَتھ ترٛوو نہٕ أمۍ نوٗن کینٛہہ۔ وۄنۍ چھِ وۄستہٕ اَتھ مَژھِ دِوان گۄشتابَن ہٕنٛز شیپ۔ وٕچھتو تُہۍ وۄستہٕ سٕنٛز کلاکٲری، یہِ کِتھ کٔنۍ بَناوان چھِ وۄنۍ گۄشتاب۔ ییٚتہِ حظ وَنان ڈاے سیور کَپ گۄشتاب۔ گۄشتاب چھِ بالکل گول شیپہِ ہٕنٛدۍ بَنان۔ وٕچھتو۔ چھِ حظ؟ واریاہ اَصٕل۔ جایَن بَناوان، تِم حظ یِتھَے پٲٹھۍ بَناوان وۄنۍ ژَچوٕے دِتھ۔ سُہ چھُنہٕ یہِ آسان کینٛہہ۔ اَسہِ گژھِ آسُن یورٕ گول۔ آ، بِلکُل، گۄشتاب گژھِ گول آسُن۔ وۄنۍ چھِ وۄستہٕ یِم گۄشتاب ترٛاوان تٕرنِس آبَس منٛز۔ پٔتلَس منٛز چھُ تُرُن آب تہٕ أتھۍ منٛز چھِ یِم اَکہِ اَکہِ یِم گۄشتاب بَنٲوِتھ ترٛاوان۔ وازَن مۄکلٲے گۄشتاب بَنٲیِتھ۔ وۄستَن لوگ دیگہِ منٛز زامُت دۄد۔ یِم چھِ اَتھ پنٛنہِ زبٲنۍ منٛز وَنان زامُت دۄد بُزوٗ، أسۍ چھِ وَنان دۄدَس کَڑو آمَن۔ وۄنۍ لوٚگ وۄستَن یہِ دۄد آمَن کَڑنہٕ باپَتھ۔ اَتھ ترٛایہِ سۭتی سٲری مصالہٕ، دِیَس گرٛٮ۪کہٕ زٕ ترٛےٚ تہٕ ترٛایہِ اَتھ یِم گۄشتاب منٛز۔ گۄشتاب منٛز ترٛٲوتھٕے ترٛایہِ اَتھ یہِ پٮ۪ٹھٕ بَگار تہٕ دِیَکھ پاکہٕ ہن۔ وۄستَن کٔڑ دۄدَس آمَن، وۄنۍ ترٛایہِ یہِ اَتھ بٲدیان، دالچیٖن، بٲدیان، سبٕز ٲلہٕ تہٕ دالچیٖن ترٛوو وۄستَن یَتھ دۄدَس۔ وۄنۍ چھِ اَتھ وۄستہٕ دِوان کھَلَن، اَمہِ پَتہٕ وٕچھو وۄستہٕ کیٛاہ ترٛایہِ اَتھ۔ وۄنۍ ترٛٲے وۄستَن یِم گۄشتاب یَتھ دیگہِ منٛز۔ وۄنۍ ترٛاوٕ بہٕ یَتھ تیٖل۔ وٕچھِو حظ۔ وۄنۍ ترٛوو وۄستَن اَتھ تیٖل تہِ پٮ۪ٹھَے۔ گرٛٮ۪کہِ پٮ۪ٹھ ترٛوو وۄستَن اَتھ تیٖل تہٕ وۄنۍ دی وازٕ یِمَن گۄشتابَن کٲفی پاکھ۔ وۄنۍ ترٛوو وۄستَن گۄشتابَن پُدنہٕ۔ گۄشتاب گٔے تیار، وۄنۍ والہِ وۄستہٕ دیگ گَگہٕ پٮ۪ٹھ بۄن۔ گۄشتاب گٔے تیار۔ اگر تۄہہِ سٲنۍ أزِچ گۄشتابَن ہٕنٛز ویٖڈیو ٹارِ کھٔژ، ویٖڈیو کٔرۍزیو لایِک تہٕ شِیر۔ یِم سانہِ چینلہِ پٮ۪ٹھ نٔے آسَن، تِم کٔرۍزیو چینل سبسکرایب۔ نٔیِس ویٖڈیوَس منٛز یِمو تُہٕنٛدِ باپتھ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔